या साहिबल जमाल व या सैयदल बशर मिन वजहकल मुनीर लकद नवरल कमर ला यमकिन सना कमा काना हक़हू बादज खुदा बुजुर्ग तुई किस्सा मुख्तसर। सुबह खैर, अस्सलाम वालेकुम एंड वेरी गुड मॉर्निंग। JNK प्रोग्राम ताज़ शुमार है। प्रोग्राम मेज़बान तुहंदिस खदमत मज हाजिर ऐसी उम्मीद जो तुम सारी ऐसी बसैत सलामत तुहंद रुत सेहत बापत प्रत सात परवरदिगारस यह दुआ मंगान जे तुम ये रोजो खुश रोजो खुशहाल रोजो। तो यही उम्मीद तुह सत वाबस्त जे तुह पन अजीज़ व अकारिब यार दोस्त टठ अंग आशना याद करान तो अस त मुशरावा कह। आज आतवार हंदिस दोहस यह खसूसियत हासिल जे आतवार हुंद दह हना मुख्तलिफ आसान हफ्ते क्यों बाकियों दोहों निश। तो आतवार दह कह खास कह मुनफरिद कह बेदून तुह तामत वातन बापत इंतजाम करान तो पूरे हफ्तस तैयारी करान अमि हवाल। तो आतवार सठी खास मेहमान प्रोग्रामस मज दावत दिथ नमित तिमन सत करो मुलाकात हना ठहरित। अप्रैल कि रेतुक 16 तारीख तो माह रमजान 15 तारीख। माह रमजान वन बे कैंचन दोहन हुंद मेहमान और लोग जुड़ गए हैं शॉपिंग में। मैं नफीसा को इस बातचीत के साथ जोड़ना चाहूँगा। नफीसा कैसी हैं? खैरियत सब ठीक ठाक? तो मैं अर्ज़ कर रहा था कि शॉपिंग्स वगैरह में लोग जुड़ गए हैं, खरीद फरोख्त हो रही है, बाज़ारों में काफ़ी गहमा गहमी देखी जा रही है। आने वाले दिनों में इसमें मज़ीद इजाफा होगा। लेकिन इसमें बड़ी अहम बात यह है कि जहाँ हम अपने लिए बहुत महंगे महंगे चीज़ों का इंतखाब करते हैं और बहुत ख़ास किस्म की ज़ियाफ़तों का एहतमाम होता है हमारे घरों में, ख़ासकर ईद के मौके पर, बेहद ज़रूरी है कि हम इस बात का ख्याल रखें कि हमारी हमसायगी में, हमारे रिश्तेदारों में अगर कोई मुस्तहिक है उसकी मदद की जाए, क्योंकि वो हमारी मदद के इंतज़ार में होते हैं। और मुझे लगता है कि जब हम हुकूकुल इबाद की बात करते हैं उसकी बड़ी अहमियत है हमारे मज़हब में, और इस ताल्लुक़ से हमें हर वक्त फ़िक्रमंद रहना चाहिए कि सिर्फ़ अपने लिए नहीं जीना है। जीना तो वो है कि जो आप दूसरों के लिए जिए, दूसरों की मजबूरियों का, दूसरों की ज़रूरियात का ख्याल करें। बिल्कुल बिल्कुल सही कहा आपने। सबसे पहले मैं अपने नाज़रीन को सलाम पेश करना चाहती हूँ। नाज़रीन, मेरी तरफ से भी आप सभी देखने वालों को एक प्यार भरा सलाम। उम्मीद यही है कि आप हम सबको अपनी दुआओं में ज़रूर याद रख रहे होंगे और इन खसूसी माह रमज़ान की खसूसी दुआओं में हमें ज़रूर याद रख रहे होंगे। अब आखिर के कुछ दिन बचे हैं और जैसा कि अज़हर भाई बता रहे थे कि कैसे हमें इस चीज़ को देखना है कि हमारे इर्द गिर्द जो भी है हम उनका भी ख्याल रखने की कोशिश करें और साथ में इस चीज़ का भी ख्याल रखें कि जो अब आखिर के दिन है, शॉपिंग में लोग जुड़ जाएंगे, बहुत सारी चीज़ें मतलब लानी है, लाते हैं लोग, लेकिन इस टाइम पे क्या होता है कि दुकानदार जो है कीमतों में बहुत इजाफा कर देते हैं। जैसे ही कल मैं देख रही थी कि टेलर्स, बार्बर्स, जिनकी बहुत ज़्यादा इस टाइम पे डिमांड होती है, प्राइस में इजाफा करके जो हम सारी ये रहमतें न्यामतें इस महीने को कमाते हैं वो इन चंद दिनों में वो गवा रहे हैं। बिल्कुल सही। हालांकि आप बिल्कुल सही फरमा रही हैं। एक बहुत ही अहम चीज़ की तरफ आप तवज्जो मबज़ूल कर रही हैं। हमने इसके बरक्स देखा है। अगर हम किसी और इलाके की बात नहीं करेंगे, किसी और रियासत की बात नहीं करेंगे, किसी और मुल्क की बात नहीं करेंगे, जम्मू कश्मीर यूटी के ही जम्मू खिते की हम बात करेंगे, जब हिंदू भाइयों के त्यौहार होते हैं तो वो वहाँ पर जो हमारे कारोबारी दोस्त हैं, दुकानदार हजरात हैं, वो स्पेशल डिस्काउंट्स देते हैं, स्पेशल ऑफर्स होती हैं कस्टमर्स के लिए। लेकिन बदकिस्मती से, जिस तरह आप वजह फरमा रही हैं, इस तरफ तवज्जो हमारे यहाँ ज़रा कम ही जा रही है। हालांकि मुझे लगता है कि अगर हम बिज़नेस के एतबार से देखें, उस नुक्ते नज़र से देखें, तो वो अपना बिज़नेस बढ़ा सकते हैं हमारे भाई, हमारे दोस्त, अगर वो कुछ खास ऑफर्स दें। अगर ऑफर्स नहीं भी दें, एटलीस्ट जो सही कीमत है चीज़ों की, जो जायज़ कीमत है, उसी कीमत पर चीज़ें जो हैं फ़रोख्त करें। और मुझे लगता है इस हवाले से बड़ी जिम्मेदारी आयद होती है जो महकमे फूड एंड सप्लाईज़ हैं या दूसरे महकमा जात हैं, उन पर कि वो देखें, मार्केट चेकिंग करें कि अगर कहीं पर चीज़ें जो है महंगे दामों पर बेची जा रही हैं तो उसके खिलाफ एक्शन लें, ताकि जो आम लोग हैं, जो ख़रीदार हैं, उन्हें परेशानियों, दिक्कतों का और चीटिंग का सामना न करना पड़े। बिल्कुल। तो नाज़रीन, आप तक हम मौसम और ट्रैफिक के अपडेट्स पहुंचाते हैं। तो सबसे पहले मौसम की बात करते हुए श्रीनगर में आज दिन का ज़्यादा से ज़्यादा दर्जा हरारत 20 डिग्री सेल्सियस रहने की उम्मीद है। वहीं बारिश, गरज चमक के साथ बारिश होने के भी इम्कानात है और रात को कम से कम दर्जा हरारत 9 डिग्री सेल्सियस के इर्द गिर्द रहने की उम्मीद है। वहीं जम्मू में आज दिन का ज़्यादा से ज़्यादा दर्जा हरारत 35 डिग्री सेल्सियस और रात का कम से कम दर्जा
दर्जे हरारत 21 डिग्री सेल्सियस के इर्द गिर्द रहने की उम्मीद है। ट्रैफिक कंट्रोल यूनिट से मिली इतला के मुताबिक आज श्रीनगर जम्मू कौमी शाहराह पर छोटी गाड़ियों को दोनों अतराफ से चलने की इजाजत होगी, वहीं बड़ी गाड़ियों को श्रीनगर से जम्मू की ओर रवाना किया जाएगा। SSG रोड पर छोटी बड़ी दोनों गाड़ियों को श्रीनगर से करगिल की ओर जाने की इजाजत होगी, लेकिन ये सिर्फ सुबह के 6:30 से सुबह के 10:30 बजे तक का ही टाइम मिला है। तो अगर आप अपना सफर आप अपने सफर पर निकलना चाह रहे हैं तो हम आपसे हमेशा यही दरख्वास्त करते हैं कि ट्रैफिक कंट्रोल यूनिट के इन नंबरात पर जरूर राबता कायम करें जो अभी आपके टेलीविजन स्क्रीन पर फ्लैश हो रहे हैं। जी, और माह रमज़ान का बाबरकत महीना और मौसम के एतबार से भी बरकतों का सिलसिला जारी व सारी है। आज स्टूडियोज़ की तरफ आते आते गाड़ी के विंडशील्ड पर बारिश की बूंदें देखी तो अच्छा लगा, इसलिए भी कि आज इतवार है, छुट्टी का दिन है, तो मौसम बड़ा खुशगवार है। और इतवार का दिन होता है जब फैमिली के साथ हम वक्त गुजारते हैं। हफ्ते के बाकी दिनों जिस तरह मैं आज कर रहा था, एक रूटीन के मुताबिक हम चलते हैं और अपनी ऑफिशियल रिस्पॉन्सिबिलिटीज़, कोई कारोबारी शख्स तो उसे अपनी जो जिम्मेदारियां हैं अलग किस्म की होती हैं, लेकिन पहुंचना है वक्त पर क्योंकि खरीदार आते हैं खरीद फरोख्त के लिए। इसीलिए बहुत ज़रूरी होता है कि जो इतवार का दिन है इसे हम कदर मुख्तलिफ बनाएं और प्रोग्राम में भी हम इसका एहतमाम करते हैं कि हफ्ते के पूरे दिनों जिन मेहमानों के साथ आप जुड़ते हैं या मिलते हैं इस प्रोग्राम में, वो मुख्तलिफ अहदों पर फाइज होते हैं, मुख्तलिफ शोबाजात के साथ मुंसलिक होते हैं, मुख्तलिफ जिम्मेदारियाँ उन पर आयद होती हैं, मगर आतवार हुन दोस्त आसान कोशिश करान सोखल कथा बाथा करो पन्निस मेहमानस से, तो खास कर कोशिश करान जे यम मुख्तलिफ फनन सत वाबस्त सन हजरात खवातीन तिमन दिमो प्रोग्रामस मज दावत। आज खुशी सठा कथन जे सानि वादी हिंद मशहूर मारूफ सठी कदावार लुक फनकार प्रोग्रामस मज अनमत गुलाम अहमद सोइफ साहब, यम फोक सिंगर, लुक मौसीकी सत वाबस्त बचपन पान पे, तो इहंद फर्जन त शबीर अहमद सूफी साहब यम जन नटिस पे यह साथ दिन। तो अजीज अतवार ये रंग ये अनुमान सठा खूबसूरत जे अजु गुड मॉर्निंग JNK नातिया स्पेशल गुड मॉर्निंग JNK। गुलाम अहमद सूफ साहब तुहद सड़ा इस्तकबाल, सड़ा शुक्रिया तशरीफ। हालांकि श्रीनगर पे हना दूरी पानस रोजान, बडगाम तुहद मस्कन, मगर माह रमजानस मज शायद तुम पत आज सहर पत शंगन खतर वक्त मोलमुत कह तुम योर ओनमुत तशरीफ। अम बापत तो अम मूजूब तो तुहद सड़ा शुक्रिया पन वुचन वालन हंद तरफ तो सड़ा शुक्रिया अदा करान। तो यम ब्रोह कथन हूँ सिलसिल करो शुरू तुम सत मुलाकात यम ब्रोह त गमत यछो जे पन्ने मुद्र आवाज मज रिच आवाज मज कह नात पाक करो प्रोग्राम किस आगाज मज रसूल अकरम सल्लल्लाहु अलैहि वसल्लम ज़ात अक़दस ये पेश, तम पत करो कथ शुरू। बिस्मिल्लाह। गरीबम या रसूल अल्लाह गरीबम नदारम दर जहां जुस्तु हबीबम मर्जदारम जौसियां ला दवाए मगर अल्ताफ तू बाशत तबीबम बरी नाज़म के हस्तम उम्मती तू गुनहगारम लेकिन खुश नसीबम ऐ महे सर्वी कदे मन कदम पर लजे ऐ महे सर्वी कदे मन कदम पर लजे निगाहे
soy man afangan wishnas parlajeyo ay mahe sarvi kademan kadman Çeşmi mastanayızan bu makaman aşvgar kaşmi mastanayızan tir mecgane kandkar cidahane asnas parlajeyo kand karun gonchi dahane asnas parlajeyo ay mahe sarvi kademan kadman parlajeyo nigaye soy man afangan wishnas Peşrav zulfi parayşan pasın zulfi peşan peşrav zulfi parayşan pasısar zulfi peşan az şam yar basaman şubnas parlajeyo az şam yar basaman şubnas parlajeyo ay mahe sarvi kademan kadman parlajeyo nigahe soy man afangan wishnas Popuryo karit shamhozgat pan zolut Tayarız pat popuryo karit shamhozgat pan zolut Tayarız pat brotey ratat aşkın vat daznas parlajeyo brotey ratat aşkın vat daznas parlajeyo ay mahe sarvi kademan kadman parlajeyo nigahe soy man afangan wishnas Shamho kavo doduk sim mahabat vanto kuhchi Shamho kavo doduk sim mahabat vanto kuhchi Oshara Zalice kya koi vadnas parlajeyo oshara Zalice kya koi vadnas parlajeyo ay mahe
سروی قدیمن قدمن پر لجیو نگہے سوئی من اپن کرن وچنس فخرس لول مصر بار پنجبے سانہ کرم کر فخرس لول مصر بار پنجبے سانہ کرم کر بہنے چانہ ژلیم شر بہنس پر لگیو بینے چانہ ژلیم شر بہنس پر لجیو بینے چانہ ژلیم شر بہنس پر لجیو اے میں سروی قدیمن قدمن پر لجیو نگہے سوئی من اپن وچنس پر لجیو. سٹھلی خوبصورت کلام تو تہذ مر مز آواز کلام فاخر تھی بوزناوان سٹھا سٹھا شکریہ تہد اس زیادہ پانس تھی محفلن مز یا پروگرامن مز وچمت نوٹی وایان تو مگر آج ہارمونیم تو تہندس فضلس نش نوٹ پنن بچن تمہ فنچ تربیت کریں یا حوصلہ افزائی کریں یت ست انسان پان زندگی بھر وابستہ آس رودمت تو یمہ فنک انسانس پہ قرض آس یہ سٹھے بڑ کت اس ونیو پانس متعلق ساری گوڑ چونکہ بڈگامیک ذکر آو پروگرام کس آغاز مز ونان تھی بڈگامس مز روزان تھی بیسکلی بڈگام کی روزان ول تت کتہ وسان ڈسٹرک تہ بڈگام تحصیل تہ بڈگام تو مگر روزان چھس بڈگام پہ 10 کلومیٹر دور تک ونان یعنی آئیڈینٹیفکیشن تمس سرنال بٹ پورہ. اچھا ٹھیک ٹھیک تو یہ 10 کلومیٹر بڈگام پہ دور بیرو روڈس پہ. ٹھیک اس ون تو سویپ صٲب ز پرٛٮ۪تھ کٲنٛسہِ مٲلِس ماجہِ چھُ بچپنس منٛز آسان ییٚلہِ بچہِ لۄکُٹ آسہِ تِمن چھُ آسان بڑٕ شوق زِ پتہٕ تِم پننِس بچس ونان تہِ ژٕ گژھکھ بٔڑِس ڈاکٹر بنُن انجیٖنیر بنُن بیٚیہِ کینٛہہ بنُن. برونٛہہ کالہِ ٲسۍ نہٕ حالانکہِ اَمہِ قٕسمٕکۍ آپشنز زیادٕ ایویلیبل کینٛہہ محدوٗدٕے آپشنز ٲسۍ مگر تمہِ پتہٕ تہِ تُہُنٛد یُس زن بچپن چھُ سُہ کتھ ماحولس منٛز گُزریٛاو تہٕ تُہنٛدۍ مٲلۍ ماجہِ کیٛاہ ٲسۍ یژھان تُہۍ کیٛاہ گٔژھِو بنٕنۍ تہٕ پنُن شوق اوسا تۄہہِ یی کِنہٕ بیٚیہِ اوس کینٛہہ پتہٕ گوٚو اتفاق. اتھ منٛز گوٚو تِمن تہٕ مےٚ پانہٕ ؤنۍ اختلاف. اچھا تِہُنٛز منشہٕ اوس نہٕ یہِ کینٛہہ. ییٚمہِ ساتہٕ بہٕ پرنٕچ کتھ بہٕ تۄہہِ ونہٕ اَمہِ ساتہٕ اوسُس بہٕ لگ بگ علاقس منٛز کُنُے بچہِ پران. اچھا کٔژمہِ جمٲژ تام پوٚروٕ پتہٕ؟ میٹرکس تام. اچھا سبحان مگر شرط چھُ یہِ کہِ سٮ۪ٹھاہ شوق اوس تِمن خاندان تہِ اوس جان بوٚڑ تہٕ سٮ۪ٹھاہ شوق اوسُکھ امیُک کہِ یہِ ہسا ہیٚکہِ اَسہِ منٛز کٔرِتھ کینٛہہ ہُہ یہِ ژھوٚٹ ژھوٚٹ ونہٕ بہٕ میٚلہِ میٹرک مۄکلو کٔرِتھ تہٕ پتہٕ گٔے مےٚ سۭتۍ گژھی کوتاہ تہِ گٔے زیادتی پہن. اچھا دوٚپُکھ ہے اَسہِ چھُ شوق یِتھ پٲٹھۍ کیٛازِ یوکُن اوس نہٕ کینٛہہ مگر بہٕ اوسُس ابتدا تمہِ دورُک میٹرک پاس. آ بہٕ اوسُس اَمہِ ساتہٕ گوٚمُت اتھ سۭتۍ یعنی تمہِ ساتہٕ ٲس 3مٕے جمٲژ بہٕ پران ییٚلہِ مےٚ ابتدا یتھ سۭتۍ کوٚرمُت چھُ تہٕ کٲشِر غزل اکھ چھِ مےٚ بوٗزمُت غلام حسن صوٗفنہِ زبٲنۍ ییٚمۍ بہٕ یتھ تامتھ واتُس. ریڈیوس پٮ۪ٹھ بوٗزوا؟ ریڈیوس پٮ۪ٹھ تمہِ ساتہٕ اوس نہٕ ریڈیو تہِ کُنے. اچھا کوٚمنِٹی سینٹرن منٛز؟ نہ نہ مےٚ اوس پیٚتٕر اکھ تٔمی اننو حٲج ٲسۍ تمہِ ساتہٕ یِوان شیٚہرِ شریعت ٲسۍ حٲجِس لگان تٔمی اننو تٔمِس حٲجِس اتہِ پتہٕ بوٗز مےٚ صبحٕچ لٹہِ گیو غلام حسن صوٗفی غزل. اچھا تو سُے بنیٛاو وجہ. سُے بنیٛاو وجہ تمہِ غزلہِ ترٛووُس نہٕ بہٕ یلہٕ کینٛہہ. یُس تۄہہِ یہِ وجہ بنیو بیٚیہِ تۄہہِ ووٚنوُ کہِ گرِکٮ۪ن سۭتۍ گوٚو اختلاف پتہٕ کِتھ پٲٹھۍ تۄہہِ گرِکٮ۪ن کِتھ پٲٹھۍ مانو کیٛاہ پیوٚو تۄہہِ تمہِ وِزِ؟ جو پیدا تو کٹ جاتے ہیں پتہٕ چھِنہٕ یِم چیٖز بٕتھِ کران ٹھوٚر کینٛہہ. ییٚلہِ اِنسانس دِلس منٛز شوق کانٛہہ پٲدٕ گژھِ بیٚیہِ سُہ شوق یتھ منٛز شوق کہِ نبی آسہِ صلی اللہ علیہ وسلم یتھ منٛز نیک شوق آسہِ اتھ ییٖتن پتہٕ پہاڑ کوس زنجیٖرٕ بٕتھِ انسان ہیٚکہِ تِم ژٔٹِتھ تہٕ پٔکِتھ ہیٚکہِ یہِ منزِل چھُس کراس کرُن. بالکل بہٕ آسہٕ ہا ڈسٹرکٹ آفیسر رِٹایَر
اچھا نوکری تو ملی کن جائے اکثر میٹرک چھ بالکل دوران ژھانڈان آسان کانٛہہ ملے میں نے چھوڑ دیا اچھا تۄہہِ کوٚروٕ اکھ سٹار وردی تہِ دِژٕکھ مےٚ اچھا اچھا تہٕ مےٚ ژھٕنۍ ترٛٲوِتھ تُہۍ ہیٚکِو نہٕ تتھ مےٚ دوٚپ نہ یہِ ما تیٚلہِ اوس مےٚ یہِ ترٛاوُن مگر یہِ شوقٕچ یپٲرۍ شوقٕچ انتہا اوسُس بہٕ نہ أمۍ اوسُس بہٕ آوُر کوٚرمُت مےٚ دوٚپ کیٛاہ ہوگا زندگی کِتھ پٲٹھۍ بنہِ میٛٲنۍ پگاہ مثلاً میون عیال آیا یتھ پٲٹھۍ اوس نہٕ مےٚ نظرٕے کہِ بہٕ ہٮ۪کہٕ کینٛہہ کٔرِتھ مطلب مےٚ ہیٚکہِ عیال روٗزِتھ مےٚ ہیٚکہِ کینٛہہ اَتھ پٲٹھۍ ٲس نہٕ مےٚ نظرا مگر خۄدا اللہ تعالیٰ چھُ سبیٖل کرن وول یہِ ما چھِ اِنسانس پانس پتہ کُنہِ چیٖزٕچ یہِ چھِ یہ سا اتنس یہِ چھُ ژھوٚٹ رحمان صٲب ڈار علیہ رحمہ فرماوان تدبیٖر کران عمر مالہِ رٲو تقدیٖر آم نہٕ وَنہِ یہِ لٲنۍ لیوٚکھنم لوہہِ محفوٗظس تی چھُس نکھ والان یہِ اوس میٲنِس تقدیٖرس لیکھِتھ ابتدا وۄنۍ چھُ تُہُنٛد تُہۍ چھِو مےٚ بچہِ ویسے تہِ لۄکٕٹۍ اولاد تُہُنٛد دۄہ تہِ گژھِ مےٚ یہِ آسٕنۍ پروردِگار گژھِ اختتام تہِ أتھۍ پٮ۪ٹھ کالس کیٛازِ یہِ چھُ ابتداس تا انتہا گژھِ شوٗبُن اکُے چیٖز اچھا یُس زن یہِ فنس سۭتۍ تُہۍ پتہٕ وابستہٕ سپدنُک تۄہہِ فٲصلہٕ کوٚروٕ اتھ منٛز پیٚیہِ تۄہہِ کینٛہہ مُشکلات تہِ وتراوٕنۍ مگر پتہٕ چھُ آسان انسانس ساروی کھۄتہٕ اہم چیٖز ساروی کھۄتہٕ اہم مرحلہٕ ییٚلہِ وۄستاد ژھانڈُن چھُ آسان تۄہہِ کِتھ پٲٹھۍ کوٚروٕ وۄستاد سُنٛد انتخاب تہٕ کٕم ٲسۍ تُہنٛدِ اُستاد اوس میون حظ بہٕ وَنہٕ ژھوٚٹ ژھوٚٹٕے تۄہہِ وٕنکیٚنس کیٛازِ اَتھ لٔگۍ واریاہ ٹایم مےٚ اوس ژانان ٲسۍ تُہۍ تیوٗتاہ نہٕ کینٛہہ کیٛازِ تُہۍ چھِو لۄکٕٹۍ غلام احمد صوٗب مرحوٗم علیہ رحمس اوس سارنگ وایان غلام احمد ڈار تِم ٲسۍ کٔشیٖرِ ہٕنٛدۍ مایا ناز فنکار مایا ناز تِم ٲسۍ مےٚ اُستاد تِم ٲسۍ پانہٕ سارنگی وایان مگر میٲنۍ ٲسۍ اُستاد پرٛٮ۪تھ رنگس منٛز یعنی سازس منٛز تہِ آوازِ منٛز تہِ لفظن منٛز تہِ تمام چیٖزن منٛز اوس مےٚ سُے اُستاد طٲلبہِ علمی ہُنٛد سُہ دور کیُتھ اوس ہیٚچھنُک سُہ دور کیُتھ اوس آز چھِ واریاہ ایونیوز واریاہ فیسلٹیٖز نوجوانن دٔستیاب انٹرنیٹس پٮ۪ٹھ تہِ باقٕے چیٖز موبایل فون چھِ ایویلیبل مگر تمہِ ساتہٕ آسہِ ہے پیٚوان وۄستادس نِش گژھُن تٔمۍ سُنٛد گرٕ یا بیٚیہِ کُنہِ جایہِ تیٚلہِ ہیٚکہِ اِنسان ہیٚچھِتھ تتھ چھُنہٕ وٕنکیٚنس چھُو تُہۍ وٕچھان مےٚ گژھِ معٲفی دِنۍ یہِ گژھِ میٛٲنۍ کتھ وَنٕنۍ ذرا ویوٚٹھٕے پہم پرٛٮ۪تھ کانٛہہ چیٖز چھُ تیٚلہِ شوٗبان یتھ محنت بیٚیہِ محنت بیٚیہِ سامان مطلب چھُ وٕنکیٚنس سورُے ایویلیبل مطلب میون بچہِ ییٚکیٛاہ یہِ بچہِ أمۍ روٚٹ مِثال کے طور پر موبایل برونٛٹھ کَنۍ یا کانٛہہ چیٖز روٚٹُم برونٛٹھ اتھ منٛز وٕچھُن فلٲنۍ نوٹ وایان فلٲنۍ نوٹ أتھۍ منٛز ہیٚچھِن تل تہٕ گوٚو بنہِ پگاہ ییٚلہِ أمِس یہِ مطلب اتھ ؤنِو تُہۍ اتھ شبس منٛز اژُن پیٚیہِ اتٮ۪تھ چھُ أمۍ سُنٛد واریاہ مُشکِل ووترُن واریاہ مُشکِل پتہٕ چھُ مےٚ یہِ تہِ وٕچھمُت کینٛہہ فنکار یِم نا نٔے جنریشن چھِ خۄدا تھٲینکھ وارٕ اللہ تعالیٰ پوشنٲینکھ یِم چھِ پتہٕ آسان اَسہِ یَن پرٛانٮ۪ن فنکارن سۭتۍ ژھٹ ژھٹ کران راتس کیٛازِ اَسہِ چھُ بُنیٲدی ییٚمہِ ساتہٕ أسۍ اتھ محفِلہِ منٛز اژو أسۍ چھِ زٕ ترٛےٚ چیٖز ہٮ۪تھ اژان گۄڈٕ اژان أسۍ پنُن لول ہٮ۪تھ یہِ ہسا چھِ اَسہِ عمل تہِ أسۍ چھِ عملی لحاظہٕ اتھ منٛز اژان ہُمو چھُ شوق کہِ لحاظ آسان مطلب یِمو چھُ ہیوٚچھ تہٕ ژاے تۄہہِ سٲنۍ مایا ناز فنکار ییٚلہِ آز تہِ یِژھن محفِلن منٛز اژان چھِ تُہۍ چھِو باوضوٗ پٲٹھۍ اژان سبحان اللہ سبحان اللہ مےٚ ووٚن گۄڈے کہِ یہِ ہسا چھِ سٲنۍ زندگی ہٕنٛز عبادت چھِ اَسہِ ییٚلہِ اَسہِ اتھ محفِلہِ سِمایہِ یہِ ما چھِ لوٚژ کتھ ییٚلہِ اتھ منٛز أکِس فنکارس پنُن حال برونٛہہ کُن یِوان پتہٕ امہِ منٛزٕ اکھ اُشکترے أمِس نیرِتھ اب خود سمجھ خۄداے کیٛاہ آسہِ تمہِ ساتہٕ زانان کیٛاہ آسہِ بوزان تتھ منٛز چھُ یِمن بچن وٕنکیٚنُک سُہ توفیٖق کم پہم تہِ وَنہٕ بہٕ گۄڈے تیٖتِس وٲتِتھ شاٹ کٹس تلاش کران ژھوٚٹ وتھ تلاش کران چھِ محنت تھٲومٕژ واریاہ مجھے گھر سے باہر بھی نکلنا پڑا بہٕ چھُس گرٕ نٮ۪بر تہِ درٛامُت گرس منٛز چھکھ نہٕ جاے تہِ دِژمٕژ روزنہٕ خٲطرٕ پتہٕ چھُ مےٚ یِتھ پٲٹھۍ وَنہٕ بہٕ تۄہہِ مےٚ چھُ نوٚژمُت بانڈن سۭتۍ فلحال نہٕ اوس مےٚ ماتامالا تِمن بانڈن سۭتۍ چھُ مےٚ نوٚژمُت بوجہ کہِ مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے کہ دانا خاک میں مل کر گلو گلزار ہوتا ہے مےٚ دوٚپ ییٖتِس کالس میانٮ۪ن گرِکٮ۪ن یہِ پننہِ جایہِ دٮ۪ماغس منٛز چھُ ہم ہے توٚتانۍ دِمہٕ بہٕ یِمن ہٲیِتھ میں مٹا دوں گا وۄنۍ سا دِمہٕ نہٕ اوٚتَتھ واتنہٕ کیٛازِ مےٚ چھُ پننِس پانس سۭتۍ واسطہٕ مےٚ کیٛاہ دِیا تُہُنٛد کلام تُہٕنٛز کتھٕ یہِ چھُ مۄختہٕ تہٕ یِمن کتھن منٛز چھِ واریاہ چیٖز چھُپِتھ پوشیٖدٕ
تو یم کت یم تمنی نفرن سمجھ یمن اللہ تعالیٰ سہ شعور آسہِ عطا کوٚرمُت أسۍ کرو تۄہہِ گُزٲرِش یُس زن تۄہہِ یہِ ماشاء اللہ رٕتۍ رٕتۍ کلام یتھ منٛز لیکھِتھ تھٲیمٕتۍ چھِو حالانکہِ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِ ذاتِ اقدسس گژھن سون زو قربان تِہنٛدۍ تعریٖف کیٛاہ ہٮ۪کو أسۍ کٔرِتھ تہٕ وۄنۍ گوٚو پننِس یتھ ادنا حیثیتس منٛز یہِ اَسہِ مُمکِن گژھِ تہِ کرو أسۍ أکِس پروگرامس منٛز تہٕ بیٚیہِ کانٛہہ رُت کلامہ سٲنۍ وٕچھن وٲلۍ چھِ آسان انتظارس منٛز حقانی صٲبُن پرو گوٚو سبحان اللہ سبحان اللہ گو جہان تاز برخ سارے رسول عربی روٹ گلوم شوب زگفوتا رے رسول عربی گو جہان تاز برخ سارے رسول عربی نیر سرداری عرب جل دیوان در ارسال نیر سرداری عرب جلو دیوان در ارسال منت کی جام علم دار رسول عربی منت کی جام علم دار رسول عربی گو جہان تاز برو سارے رسول عربی روٹ گلوم شب جب تارے رسول عربی روز بر عرشی بری نوری حقس سجدہ کری روز بر عرشی بری نوری حقس سجدہ کری جبہے ناز عرق بار رسول عربی جبہے ناز عرق بار رسول عربی گو جہان تاز برخ سارے رسول عربی روڈ گلوم شب جب تارے رسول عربی روز شب درائی پھٹی پرد ژٹی شمس و قمر روز شب درائی پھٹی پرد ژٹی شمس و قمر ذرا چین آئی بان وار رسول عربی ذرا چین آئی بان وار رسول
جہان تاز برخ ساری رسول عربی. سبحان اللہ قبولیت ٲسِن کلام حقانی تُہۍ پیش کران. سٮ۪ٹھاہ شُکریہ. سٹا شکریہ. تو ابھی وقت ہوا چلتا ہے اخبارات کی سرخیاں اپنے ناظرین تک پہنچانے کا. تو میرے پاس سب سے پہلے یہ اردو اخبار ہے جس سے یہ سرخی ہے: دوسری جماعت کے طلباء کے لیے کوئی ہوم ورک نہیں ہوگا. نرسری اور یو کے جی جماعتوں کے لیے کوئی اسکولی بیگ نہیں ہوگا، جو کہ بچوں کے لیے بہت خوشی کی بات ہے، اور بچوں کے ساتھ ساتھ مجھے لگتا ہے والدین کے لیے یہ زیادہ خوشخبری ہے. بہت اچھی خبر اور بہت اچھی ڈیولپمنٹ. بالکل. ایک اور خبر اسی اخبار سے لینا چاہوں گی: بجلی کا نیا کنیکشن لازمی طور پر پری پیڈ موڈ پر ہوگا. کے پی ڈی سی ایل صارفین کو بہتر بجلی کی فراہمی کو یقینی بنانے کے لیے وعدہ بند ہے. جی انگریزی اخبار ہے میرے پاس. پہلے صفحے پر کئی اہم خبریں شائع ہوئی ہیں، انہیں میں سے چند ایک کا انتخاب کرتے ہوئے ان کی سرخیاں آپ تک پہنچا رہا ہوں. سرخی سنیے گا: گورنمنٹ سیٹس بال رولنگ فار ایکسٹریکشن آف پرائزڈ لیتھیم ریزروز ان ریاسی. ایل جی سی ایس لیڈ ایڈمنسٹریشن لوکنگ فارورڈ ٹو ٹیک نیکسٹ اسٹیپس فار ایکسٹریکٹنگ وائٹ گولڈ. اور ایک سرخی: سری نگر جموں نیشنل ہائی وے اوپن. اور ایک سرخی اسی اخبار کی مجھے لگتا ہے وہ سرخی ہم نے اردو اخبار سے لے لی اسکولی بیگوں کے حوالے سے. جی اوکے. میرے پاس یہ دوسرا اردو اخبار ہے جس سے سرخی ہے: امرناتھ یاترا 62 دنوں میں پر مشتمل ہوگی. 1 جولائی سے شروع ہو کر 31 اگست کو ختم ہوگی. اسی اخبار سے دوسری خبر ہے: جموں و کشمیر میں آگ کی وارداتوں کے دوران فوری رد عمل پر بچاؤ اقدامات. 80,000 لوگوں بشمول ملازمین کو خصوصی تربیت فراہم. جی اور گلوبل وارمنگ کی وجہ سے جس قسم کی پریشانیوں کا سامنا دنیا بھر میں لوگوں کو کرنا پڑ رہا ہے، اسی تعلق سے خبر کی سرخی سنیے گا: موسمیاتی تبدیلیوں کے خلاف جنگ میں ہر فرد اپنا رول ادا کرے. مقابلہ صرف کانفرنس کی میزوں پر نہیں کیا جا سکتا، مودی. اور اس کے بعد میں جو سرخی شامل کر رہا ہوں یہ کورونا وائرس کے حوالے سے. جموں کشمیر میں کورونا کے یومیہ کیسز میں اضافے کا رجحان. 85 ٹیسٹ مثبت، 55 شفا یاب، فعال معاملات 700 کے پار. اور ایک سرخی سی اخبار کی: نئی دلی میں پیر سے 5 روزہ ملٹری کمانڈرز کانفرنس. لائن آف ایکچوئل کنٹرول کی صورتحال پر بھی بات ہوگی. وزیر دفاع راجناتھ سنگھ بدھ کو کانفرنس سے خطاب کریں گے. انگریزی روزنامہ ہے میرے پاس، اس سے سرخی ہے: مغل روڈ ری اوپننگ ٹو ٹیک فیو مور ڈیز. آفیشلز. اور ٹیلی مانس کے حوالے سے یہ خبر ہے: انکریز ان ویمن کالرز سیکنگ مینٹل ہیلتھ اسسٹنس. جی ایک بہت ہی اہم خبر کی سرخی سنیے گا: جموں کشمیر میں اب بھی 7 لاکھ کنال سرکاری اراضی پر غیر مجاز قبضہ. اعلیٰ حکام کی وزارت داخلہ کے ساتھ اہم مشاورت. انسداد تجاوزات مہم کی نئی پالیسی کو حتمی شکل. مرکزی وزارت داخلہ کی منظوری کے بعد جموں کشمیر حکومت نے دی نئی مہم کو منظوری. مہم کو دوبارہ شروع کرنے کی تیاریاں. 2 کمروں کے چھوٹے مکانات، 1 چھوٹی دکان اور دیگر غریب قابض مالکان مہم کے دائرے سے مستثنی ہوں گے. حکام. اور ایک سرخی: جموں کشمیر میں 42 نئے انڈسٹریل اسٹیٹس قائم ہوں گے. 48,000 کنال اراضی کی نشاندہی کر لی گئی. 34,294 کروڑ روپے کی مجوزہ سرمایہ کاری کے ساتھ 1 لاکھ لوگوں کو روزگار ملنے کے امکانات. اور ایک سرخی سے اخبار کی: جموں کشمیر میں قدرتی خطرات و آفات کی نشاندہی کے لیے ماہرین کی مشق. ہر ضلع میں جلد ہوگا ایمرجنسی آپریشن سینٹر قائم. آخری روزنامہ میرے پاس ہے جس میں حج کے حوالے سے یہ خبر ہے: خادم الحجاج کے انتخاب انٹرویو کی تاریخوں کا اعلان. جی تو یہ تھی اخبارات کی سرخیاں. اس پروگرام میں سٹھا خوشی ام کتن سن دعوت کر قبول وادی ہند مایا ناز گلوکار لوک فنکار غلام احمد صوفی صاحب منفس نفیس موجود تو اہند فرزند شبیر احمد صوفی صاحب تم ست آمت. تو صوفی صاحب پان کن فنس ست منسلک آسن یا کن کام ست منسلک آسن پتہ پنن بچن تمچ تربیت کریں. حالانکہ ات برعکس تہندس گھرس مز ماحول رودمت تھی ٲسۍ نہٕ والدین یژھان کینٛہہ زِ تُہۍ گٔژھِو یتھ فنس سۭتۍ. تُہۍ کم چیزن کٔرنو ماٹویٹ آماد زِ پنٕنۍ فرزن تہِ جوڑیوکھ تُہۍ اتھ کامہِ سۭتۍ. اصل کتھ چھِ نہ یتھ پٲٹھۍ کہِ یہِ چھُ اکھ شعر اکھ گژھِ اتھ سۭتۍ درٕج حظ کٲشِر پٲٹھۍ مگر بہٕ دِمہٕ اتھ پنٕنۍ پٲٹھۍ اے طاہر لاہوت یُس رزق سے موت اچھِ جس رزق کی پرواز میں آتی ہے کوتاہی. ییٚلہِ اِنسانس کُنہِ تہِ مٲنتو تُہۍ چیٖزُک باسہِ پننہِ جایہِ یہِ چھُ مُفیٖد یہِ یژھِ لابوٗدن اتسٕے پننہِ جایہِ کہِ میون بچہِ اگر میٲنۍ تربیت بہٕ ونہٕ نہٕ بہٕ ہسا چھُس کینٛہہ استغفر اللہ تہِ ہٮ۪کو نہٕ ؤنتھٕے مگر اگر
کنس ستن تہ ونکس کت بہ کران چھس تو کہین نہیں ہیکان چھ مے ونت کم سے کم چھ ہیکان ونت باب احترام چھ کران بوجہ بہ یژھان کہ یم سات سا میون بچہ تہ صبحس نیر امس تہ گوس احترام چھ نظر یہ گوس روزن یہ گوس روزن ات ماحولس مز کہ امس گوس نا صبحس کانٛہہ ون ہے مثال ات پٲٹھۍ اگر امس بچس میٲنس صبحس ون تہ چون مول اوس گیون مگر یہ گژھِ فخر سان ون بہٕ تہِ ہسا چھُس پانہٕ ونکیٚنس تتھ سۭتۍ منسلک یا مطلب مےٚ چھُ اکھ بوٚڑ ہیوٗ بچہ سُہ چھُ لیبارٹری ٹیکنیشن ہیلتھس منٛز اگر بہٕ تٔمِس تُہنٛدِ دعا کہِ برکت ونکیٚس ونہٕ میون باجہِ واتناو سا بٹہٕ مالین مےٚ چھُ گژھُن اسلام آباد دِنہٕ وہ ضروٗر آئے گا یہ کرِ نہٕ سُہ کینٛہہ اچھا برابر ییٚلہِ تس وننہٕ تہِ آو کہ ہے وۄنۍ ہسا چھُ بُزرگ وۄنۍ ون تس یِتھ پٲٹھۍ ہُہ چھُنہٕ دوٚپنکھ یہِ ہیٚکہِ نہٕ بہٕ ؤنِتھ کینٛہہ یہِ کیُس تُہۍ پانہٕ ؤنِو تۄہہِ کیٛاہ چھُ ؤنکیٚنس ماشاء اللہ وٲنٛس لگ بگ 68 سبحان اللہ تہٕ کۭتیاہ ؤری گٔے تۄہہِ گٮ۪وان ؤری 50 مر مےٚ 50 ؤرِیو پٮ۪ٹھ چھُو تُہۍ گٮ۪وان منٛزٕ پیوٚو مےٚ 10 ؤری ترٛاوُن حظ اچھا اچھا سُہ چھا کورس اکھ اچھا ٹھیک ٹھیک 10 ؤرین گیوُن نہٕ بالکل کینٛہہ فقیٖر سُنٛد کورس نہ اچھا ٹھیک 10 ؤرین حظ اتھٕ لوگمُت کُنہِ چیٖزس سُہ چھِ بٔڑ آزمٲیش اکھ مگر سُہ آزمٲیش پتہٕ پار کرٕنۍ چھِنہٕ لۄکٹٕے کتھا کینٛہہ توے ووٚن نا مےٚ یہِ نسا چھُنہٕ تہِ کینٛہہ یہِ آسہِ سمجھمُت چھُ یہِ چھُنہٕ تہِ کینٛہہ فنن دیُت یِمن ناو اکھ مقام اکھ حیثیت مےٚ چھُنہٕ میٲنِس ناوس کینٛہہ مےٚ دیٖزِ معٲفی مےٚ باسہِ اولاد یہِ چھُنہٕ میون ناو کینٛہہ یہِ چھُ تس میٲنِس فقیٖر سُنٛد ناو ییٚمۍ مےٚ یہِ دیُت اگر یہِ چلان چھُ یہِ نظام چھُ چلان یہِ چھُ سورُے سُے میں کچھ نہیں ہوں جو مجھ میں بول رہا ہے میں نہیں ہوں وہ کوئی اور ہے یہ کوئی اور بالکل صرف صب تۄہہِ ییٚلہِ پنٕنۍ یہِ جٔرنی سٹارٹ کٔرٕو أسۍ یژھو تھوڑا پتھ کالس منٛز گژھُن ییٚلہِ تۄہہِ گۄڈنِچ محفِل منٛز پیوٚو کلام پرُن تمہِ وِزُک کیُتھ ایکسپیرینس روٗد سُہ کٔرِو اَسہِ سۭتۍ کرا بہٕ سکوٗلُک پیش کِنہٕ محفِلہِ منٛز ییٚلہِ بہٕ گوس تمہِ ساتہٕ بہٕ اوسُس نژان شروعات أکِس جایہِ ووتُس بہٕ صٲدق عدل حظ سُہ اوس گرے امکُے تِم ٲسۍ نہٕ زانان عبدالرشیٖد حافظ صٲبس سۭتۍ چھِ وایان رباب سُہ محمد مقبوٗل شاہ تٔمۍ سُنٛد فادر تس اوس ناو حبیٖب اللہ مرحوٗم حبیٖب اللہ خدا کٔرنس گٔری کرام یہِ چھِ گۄڈنِچ محفِل مےٚ بہٕ ووتُس تھوٚد مےٚ لوگ جام وام بہٕ ووتُس تھوٚد مےٚ پوٚر چھُ مےٚ یاد اسمال بٹ شٲعرٕ سُنٛد اکھ کلام اکھ وۄنۍ مےٚ دِتِم پوشہِ وارٮ۪ن کارِ پٔتھے ییٚتہِ چھِ مےٚ نوٚن چھُ درٛامُت جانہِ جانان عشقہٕ پہچان ییٚتہِ چھُ مےٚ اکُے مثال پوٚر مےٚ یاد درواز پٮ۪ٹھ أمۍ دوٚپ آب نیٖچے بیٹھو یُس کیُتھ دوٚپُن چون فن چھُنہٕ یہِ ونان کینٛہہ دوٚپمَس کیٛاہ دوٚپُن جامہٕ لاگُن دوٚپمَس تیٚلہِ اَمہِ ساتہٕ اوس بہٕ دِمہٕ تۄہہِ اکھ نِشٲنی اَمہِ ساتہٕ اوسُس بہٕ یہِ وایان یعنی یتھ چھِ ونان شُد أمۍ کوٚر تبدیٖلی اکھ سُر أمۍ دیُت ییٚمہِ نی شُد نی بدل دیُت أمۍ کومل نی دوٚپُن تَسا یِہوے بٲتھ پر بیٚیہِ یُس ژٕ پران اوس مےٚ ییٚلہِ بیٚیہِ پوٚر یہِ بٲتھ بہٕ بدلیوس پانے مےٚ دوٚپ کیٛاہ تانۍ دٔلیٖل چھِ یتھ منٛز نٔو یہِ نہٕ میٲنِس دٮ۪ماغس منٛز یہِ سر کرنہٕ پیوٚو مےٚ پتہٕ اُستادس برونٛٹھ کُن واتُن مگر ابتدا چھُ اِشارٕ چھُ کٔمۍ سُنٛد یِمو مےٚ ووٚن کہِ ژٕ ہسا چھِ یِتھ پٲٹھۍ ژٕ ما سا نژ پھر پتہٕ ووٚتھُس نہٕ بہٕ کینٛہہ پتہٕ ووٚتھُس نہٕ بہٕ بار دُبار توٚد پتہٕ کٔر مےٚ امچی پریکٹس أتھۍ سۭتۍ روٗدُس یوٚتامتھ بہٕ صوٗفیان کِس اد یہِ نہٕ کینٛہہ بہٕ بنیوس فنکار اتہِ چھنہٕ مِثالٕے تتہِ شوٗب نہٕ بہٕ بوٗٹھ تُلنس فنکار مگر کہِ پروردِگار نسا دِژ یہِ شوٗب کہِ یِمن محفِلن منٛز ہیوٚکُس بہٕ بِہِتھ اچھا تہٕ بیٚیہِ تہِ کینٛہہ کتھٕ کرنہِ تۄہہِ سۭتۍ حالانکہِ تۄہہِ سۭتۍ چھِ کتھ کرنس تہِ واریاہ مزٕ یِوان امہِ برونٛہہ اوس نہٕ تۄہہِ سۭتۍ یِتھ پٲٹھۍ بِل مُشافہ کتھ کرنُک موقعہٕ میوٗلمُت زیادٕ کینٛہہ مگر آز ییٚلہِ تُہۍ ونان چھِو کتھ یِم چھِ مۄلہِ کتھ أسۍ کرو تۄہہِ گُزٲرِش زِ بیٚیہِ کانٛہہ ڈٲلیہ واتناوو پنٕنٮ۪ن وٕچھن والٮ۪ن تِمن آسہِ انتظار
sacho nui jamal wuchine ay lolcho amo nazuk badnas siman tane qurban lag hai sarta dit asi darshan sedikya jamal wushine dit asi darshan setikya chone asacho nui jamal wushine lolcho jamal wushine zar zar hani hani kurutmyani tani arsar uçt bin kurutmyon pay arsar uçt bin kurutmyon pay saat aki nerakna myayni gay ine asacho nui jamal wushine saat aki nerakna myayni gay ine asacho nui jamal wushine lolcho amo ashubunye sacho nui jamal wushine zulufchi royas nikab kane kütüyut mahşey obursay kütüyut mahşey obursay Oitat patun roy asirane asacho nui jamal wushine oitat patun roy asirane
जमाल वुशने ओल चों आमो अताशो जमाल वुशने दूर दूर उछमक अशुबने अब्रो कमान सत तीर लाया सीनमो दारे सिपार कने असचो जमा वुशने आय सीनमो दारे सिपार कने असचो जमा वुशने तोह गई पन्ने तर तो यह सठा जरूरी आसान उस गुलूकार पज पे दिल सत कलाम पारान पे सह असर पूरे तिहस बुथिस पे नुमाया गसान तिहस पूरे शख्सियतस पे नुमाया गसान तो सठे रुत कलाम परवरदिगार कर कबूल कबूलियत ऐसन तो करो तो बे कथ तो बे करो तो गुजारिशात मगर फिलहाल हमें रुकना पड़ेगा नाजरीन एक सेगमेंट के लिए। आप जानते हैं कि रोज़गार के हवाले से किस किस्म के एवेन्यूज़ हमारे नौजवानों के लिए, हमारे पढ़े लिखे दोस्तों के लिए मौजूद है, उस हवाले से एक सेगमेंट आप तक पहुंचता है। कोशिश यही रहती है दूरदर्शन श्रीनगर की कि हम रोज़गार के हवाले से आपको आगाह करें कि कहाँ पर आप अप्लाई कर सकते हैं और कहाँ पर वैकेंसीज़ हैं, अपॉर्चुनिटीज़ हैं आपके लिए। तो आइए चलते हैं हमारे साथी सलीम एजाज कपड़ा की ओर और देखते हैं आज का गुड मॉर्निंग रोज़गार। नाज़रीन मोहतरम, सुबह बखैर। पेश खिदमत है रोज़गार के हवाले से चंद इतलात आज के गुड मॉर्निंग रोज़गार में, और मैं हूं सलीम एजाज कपड़ा। आइए आगाज़ करते हैं इस इतला से। J&K सर्विसेज सिलेक्शन बोर्ड J&K यूटी के डोमिसाइल उम्मीदवारों से महकमा देही तरक्की और पंचायती राज और महकमा जल शक्ति में डिविजनल और डिस्ट्रिक्ट काडर की असामियां, जिनमें पंचायत सेक्रेटरी, ड्राफ्ट्समैन सिविल और ड्राइवर की असामियां शामिल हैं, पूर्ण करने के लिए दरख्वास्तें तलब करते हैं। असामी की कुल तादाद 128। असामी की तफसील यूं है: डिस्ट्रिक्ट काडर असामियां पंचायत सेक्रेटरी कुल असामियां 13, इनमें जिला उधमपुर और जिला कश्तवाड़ के लिए 3-3 असामियां मुख्तस रखी गई हैं, जबकि जिला कठवा के लिए 1 असामी और जिला रियासी के लिए 6 असामियां मुख्तस रखी गई हैं। तालीमी काबिलियत ग्रेजुएशन, तनख्वाह का स्केल 19,900 63,200 रुपये। डिविजनल काडर असामियां इस सिलसिले में जम्मू डिवीजन के महकमा जल शक्ति में ड्राफ्ट्समैन की 42 असामियां, जबकि कश्मीर डिवीजन के महकमा जल शक्ति में ड्राफ्ट्समैन की 63 असामियां पूर्ण की जा रही हैं। तालीमी काबिलियत उम्मीदवार ने 2 साला ड्राफ्ट्समैन ट्रेनिंग सर्टिफिकेट कोर्स या डिप्लोमा किया हो। तनख्वाह का स्केल 25,500 81,100 रुपये। और कश्मीर डिवीजन के महकमा इरिगेशन एंड फ्लड कंट्रोल में ड्राइवर ग्रेड 2 की 10 असामियां पूर्ण की जा रही हैं। तालीमी काबिलियत मैट्रिक पास, इसके अलावा उम्मीदवार के पास वैलिड हिल ड्राइविंग लाइसेंस होना लाजमी है। तनख्वाह का स्केल 19,900 63,200 रुपये। इन तमाम असामियों के लिए उम्मीदवारों की बलाई उम्र की हद 40 साल मुकर्रर है। अलबत्ता मखसूस जुमरों से ताल्लुक रखने वाले उम्मीदवारों की बलाई उम्र की हद में सरकारी कवायद के मुताबिक छूट दी जाएगी। इस ज़मीन में
آن لائن درخواستیں وصول کرنے کی آخری تاریخ 16 مئی 2023 مقرر ہے۔ مکمل تفاصیل کے لیے لاگ ان کریں www.jkssb.nic.in۔ نیشنل ہیلتھ مشن جے اینڈ کے یوٹی کے ڈومیسائل امیدواروں سے مختلف اسامیاں پر کرنے کے لیے اہل اور موزوں امیدواروں سے درخواستیں طلب کرتے ہیں۔ اسامی کی کل تعداد 43۔ اسامی کی تفصیل یوں ہے: کلینکل سائیکالوجسٹ، سائیکیٹرک سوشل ورکر 4 اسامیاں، ٹیکنیکل کوآرڈینیٹرز، پروجیکٹ کوآرڈینیٹرز 2 اسامیاں، کونسلر 1 اسامی، پروگرام آفیسر، سائیکیٹرسٹ 15 اسامیاں۔ ان میں 5 اسامیاں کشمیر ڈویژن جبکہ 10 اسامیاں جموں ڈویژن کے مختلف اضلاع کے لیے پر کی جائیں گی۔ کلینکل سائیکالوجسٹ 9 اسامیاں، ان میں 3 اسامیاں کشمیر ڈویژن جبکہ 6 اسامیاں جموں ڈویژن کے مختلف اضلاع کے لیے پر کی جائیں گی۔ اور سائیکیٹرک سوشل ورکر 12 اسامیاں، ان میں 3 اسامیاں کشمیر ڈویژن جبکہ 9 اسامیاں جموں ڈویژن کے مختلف اضلاع کے لیے پر کی جائیں گی۔ اس ضمن میں آف لائن درخواستیں وصول کرنے کی آخری تاریخ 28 اپریل 2023 ہے۔ کشمیر ڈویژن سے دلچسپی رکھنے والے امیدوار اس پتے پر اپنی درخواستیں جمع کرائیں: مشن ڈائریکٹر، نیشنل ہیلتھ مشن، JNK، اولڈ سیکریٹریٹ، سری نگر۔ اور جموں ڈویژن سے تعلق رکھنے والے خواہش مند امیدوار اپنی درخواستیں اس پتے پر ارسال کریں: مشن ڈائریکٹر، نیشنل ہیلتھ مشن، JNK ریجنل انسٹیٹیوٹ آف ہیلتھ اینڈ فیملی ویلفیئر، نگروٹا، جموں۔ مکمل جانکاری کے لیے لاگ ان کریں www.jknhm.com۔ رجسٹرار ریکروٹمنٹ، ہائی کورٹ آف جموں کشمیر اینڈ لداخ JNK UT کے ڈومیسائل امیدواروں سے کانٹریکچول بنیادوں پر ریسرچ اسسٹنٹ کی اسامیاں پر کرنے کے لیے درخواستیں طلب کرتے ہیں۔ اسامی کی کل تعداد 3۔ امیدوار کی عمر 33 سال سے کم ہونی چاہیے۔ تعلیمی قابلیت بیچلرز ڈگری ان لا یا 5 ایئرس انٹیگریٹڈ ڈگری کورس ان لا۔ منتخب امیدوار کو فی ماہ 40,000 روپے بطور آنروریم دیا جائے گا۔ اس ضمن میں آن لائن درخواستیں وصول کرنے کی آخری تاریخ 10 مئی 2023 ہے۔ مکمل تفاصیل کے لیے لاگ ان کریں www.jkhighcourt.nic.in۔ منسٹری آف انفارمیشن اینڈ براڈ کاسٹنگ گورنمنٹ آف انڈیا کو ینگ پروفیشنلز کی اسامیاں کانٹریکچول بنیادوں پر کرنا مطلوب ہیں۔ اسامی کی کل تعداد 75۔ امیدوار کی بالائی عمر کی حد 32 سال مقرر ہے۔ تعلیمی قابلیت امیدوار نے جرنلزم، ماس کمیونیکیشن، ویژول کمیونیکیشن، اینیمیشن اینڈ ڈیزائننگ، انفارمیشن آرٹس اور لٹریچر اینڈ کریٹو رائٹنگ میں ماسٹرز ڈگری یا ڈپلومہ کیا ہو۔ منتخب امیدوار کو فی ماہ 60,000 روپے بطور مشاہرہ دیا جائے گا۔ اس ضمن میں درخواستیں وصول کرنے کی آخری تاریخ 8 مئی 2023 ہے۔ مکمل تفاصیل کے لیے لاگ ان کریں www.mib.gov.in۔ یونین پبلک سروس کمیشن نئی دلی کی ایک نوٹیفیکیشن کے مطابق کمیشن کو مختلف اسامیاں پر کرنے کے لیے اہل اور موزوں امیدواروں سے درخواستیں مطلوب ہیں۔ اسامی کی کل تعداد 142۔ اسامی کی تفصیل یوں ہے: پبلک پراسیکیوٹر 48 اسامیاں، امیدوار کی بالائی عمر کی حد 35 سال مقرر ہے۔ تعلیمی قابلیت LLB۔ اسسٹنٹ ڈائریکٹر ریگولیشنز اینڈ انفارمیشن 16 اسامیاں، امیدوار کی بالائی عمر کی حد 40 سال مقرر ہے۔ تعلیمی قابلیت LLB۔ جونیئر انجینئر سول 58 اسامیاں، امیدوار کی بالائی عمر کی حد 30 سال مقرر ہے۔ تعلیمی قابلیت امیدوار نے سول انجینئرنگ میں ڈپلومہ BE یا BTech کیا ہو۔ اور جونیئر انجینئر الیکٹریکل 20 اسامیاں، امیدوار کی بالائی عمر کی حد 30 سال مقرر ہے۔ تعلیمی قابلیت امیدوار نے الیکٹریکل انجینئرنگ میں ڈپلومہ BE یا BTech کیا ہو۔ اس ضمن میں آن لائن درخواستیں وصول کرنے کی آخری تاریخ 27 اپریل 2023 ہے۔ مکمل تفصیلات کے لیے لاگ ان کریں www.upsc.gov.in۔ تو ناظرین محترم، آج کے گڈ مارننگ روزگار میں بس اتنا ہی۔ انشاءاللہ اگلے اتوار کو روزگار کے حوالے سے نئی جانکاری لے کر آپ کی خدمت میں پھر حاضر ہوں گے۔ جب تک کے لیے مجھے دیجیے وداع اور آپ دیکھیے گڈ مارننگ JNK کا باقی حصہ۔
शुक्रिया सलीम एजाज कपरा साहब, आप हर इतवार हमारे देखने वाले नाजरीन के लिए इतनी इम्पॉर्टेंट और खसूसी ये रोज़गार का बुलेटिन लेकर आते हैं जिससे काफ़ी इन्फॉर्मेशन हमारे नाजरीन तक पहुंचती है। हम बात कर रहे हैं आज हमारे मेहमान से गुलाम अहमद सूफी साहब। सूफी साहब, यस सैनी कशीर छी या पिरवर रिश्वर वन तो अगर इस कत करो आजकलिच यस पूय यमन पुरान चीज़न से त्यूता इंटरेस्ट रोजान की मगर तुम वनो कि ये सूफिज्मस रिलेटेड यमन आजकल जनरेशन इंटरेस्ट तिम तिम अत मज वनकस दिलचस्पी हावान। बह वन वारिया टाइम ब्रोट पे अगर कह बच्चे वुचान अत महफिल मसलन अजहर साहब ने एज मज यह जाना पानी जाए ना कश्मीर बगदतन यप बगदतन मगर वनकन जानान वल्लाह वाला तस तगान पाने फलरावन मानस इंसानस पता क्या यह अत मज जाए हदीस मुबारक फखरुल अल्लाह न कमा कान हदीस मुबारक फखर नई दो को दो प्रान न क्या प्रान चन मिसाल अत मज क्या हाल नबी सल्लल्लाहु नबी सुन हाल वनकस वुचान फ्रंट पे खदमत गुजार यम खदमत करान रात कन चाय महफिलन तम सब वुचान अजहर साहब ने एज लकड़ सठा खुश बह गसान ति नमन मज पे बे याद न कम तान ख्याल अस पज न मशरावन कशरस कौमस दितमुत रेश सूफियत यम तुम बोजान तिम अमे चीज पे पैद गमत वनकस नाव हेवान 700 वरी 600 वरी 400 वरी तिमन मर्द कमलन अस नश दूर गमतिस अस नी दूर तिम मगर ये साथ याद पेवान जन ब्रोट कन यह अत जनरेशनस वनकस जहनस मज आमुत ना यह सा बोज ति दलील नव क्या तम तो वनकस तमें बाज़ाब्त पे बह वन तुम खदमत तरान रात कन 4 पहरन आसान उशारान अत महफिल मज सठा खुश सठा पसंद मे वनकस। अच्छा हालांकि यह ख्वाहिश चाहत नेरा नेरा करो गुजारिश बे कम बोजन मगर सो गई बेअदबी तिकाज सिर्फ 2 मिनट 2 मिनटन मज गि मुमकिन सह कह मगर यह जरूर तुम अखस पे पृछुन अकिस इंसानस सारी खुद बड़ दौलत यह आसान तमिस इत्मीनान कल्ब ये फनस सत वाबस्त सपदित तुम पथ कुन नजर त्रावान सो इत्मीनान कैफियत कि ना सोरे इत्मीनान सोरे इत्मीनान बह वन थोड़ थोड़ यह मे अम दित यह कह मे कह यह कह मे कह दित बहुस परवरदिगार करीमस कुन शुक्र करान है खुदाई क्या जाना 5 कोर 3 लड़के तिम वलिम नख असल पे मकान सारे अलग अलग बन 3 लड़कन बादशाह पे सोर बहन दित कैसा क्या वन बह कुछ शुक्र कर बह तस परवरदिगारस मेरी जबान वो नहीं है तत शुभ मीन जबान लतन तल कोता शुक्र करो अत मेन यानी बह अत हजरत पीर हजरत मीर सैयद अली हमदानी रहमतुल्लाह अलैह अखरस पे लिख सुबहानक मा शकरना कहा का शुक्रिया अतः मानी खुदा यह शुक्र चकुन मे कर पजे सह आव न मानी अत अत शर्मंदगी और खुदा और मोहताज सही कथ सुभान अल्लाह तुहद सड़ा सड़ा शुक्रिया सब तुम तशरीफ बड़ मजा आव अल्लाह ताला ने अगर जिंदगी दित बुत करो बेत कुछ मुलाकात कत खूबसूरत आवाज में बोजो बेत सठे रित रित कलाम सड़ा सड़ा शुक्रिया थो दई खर मज याद सही मुशर वज थो दई खर मज याद तुहद सड़ा शुक्रिया शबीर साहब। नाज़रीन आपको भी बहुत बहुत शुक्रिया, आप जुड़े रहे गुड मॉर्निंग के प्रोग्राम के इस शुमारे में। हमें इंतज़ार रहेगा आपके फीडबैक का आज के प्रोग्राम के हवाले से ddk.srinagar@gmail.com ddk.srinagar@yahoo.com इन 2 ईमेल पतों पर आप ईमेल भेज सकते हैं। बच्चों को ढेर सारा प्यार, बुजुर्ग और ख़वातीन का एहतराम और इकराम मुझे और नफीसा को दे इजाज़त। हैव अ ग्रेट डे अहेड। अल्लाह हाफ़िज़ नासिर।